اے خداوندا، ییٚتہِ چھِ رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ مجلس کرُن مجلس رحمانی۔ آمین۔ مجلس کرُن مجلس نورانی۔ آمین۔ میون مرثی بوزنہِ آمُت زن مرثی پروردگارا سارنٕے ہٕنٛدۍ کرناوُن حاجات روا۔ آمین۔ پننیو گۄناہ کارو سۭتۍ تہِ معاف تہٕ پاک۔ پرٛٮ۪تھ کٲنٛسہِ ترٛٲوِتھ مٲمۍ سٕنٛدِ دین دُنیا حاجات تھاو روا۔ آمین۔ پرٛٮ۪تھ کٲنٛسہِ ترٛٲوِتھ مٲمۍ سٕنٛدِ دین دُنیا مُشکِل کر آسان۔ آمین۔ قومٕکۍ مُشکِل کر آسان۔ آمین۔ والدین مُشکِل کر آسان۔ آمین۔ علماء دین ہٕنٛدۍ مُشکِل کر آسان۔ آمین۔ مجتہدین ہٕنٛدۍ مُشکِل کر آسان۔ آمین۔ رہبر معظم سٕنٛدۍ مُشکِل کر آسان۔ آمین۔ رہبر معظم تھاوُن بہٕ صحیح سلامت۔ آمین۔ طولِ عمر کرُس عطا۔ آمین۔ عزت تہٕ آبرو کرُس عطا۔ آمین۔ صحتِ کامل کرُس عطا۔ آمین۔ عطائے نصرت کرُس عطا۔ آمین۔ دشمنانِ دین کرُکھ نیست نابود۔ اسرائیل امریکہ کرُن نیست نابود۔ تٔمۍ سٕنٛدۍ مددگار کرُکھ نیست نابود۔ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛدِ روزٕکۍ، جناب سکینہ روزٕکۍ دشمن کرُکھ نیست نابود۔ پروردگارا، شفیع نام و نام خدا معصوم پاک مشکل کشا امیر المومنین علیہ السلام، سون پرٛٮ۪تھ مشکلہ کر آسان۔ وٕنکیٚس آمُت مشکل یتھ قومس، پروردگارا، شفیع چھے فاطمہ زہرا کہِ پرٛٮ۪تھ مشکلہ کر آسان، پرٛٮ۪تھ مشکلہ کر آسان۔ پروردگارا، شفیع چھی پوٚتُر مول امیر المومنین علیہ السلام والسلام۔ پوٚتُر مالن تھاو پوٚتُر سایہِ بہار۔ یا اولادن کر اولاد صالح عطا۔ کورِ مالن کر پردٕ پوشی۔ کورِ مالن کر کورِ سروا۔ پروردگارا، شفیع چھی امام زین العابدین بیماری کربلا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کلی عطا۔ مد نظر بیمار، شفا خانن منٛز بیمار، التماس کوٚرمُت بیمارو، بیمار دارو، یتھ گامس منٛز بیمار، محلس منٛز بیمار، حٲضِرن منٛز بیمار، بیٚیہِ مد نظر اکھ جوان بیمار۔ پروردگارا، شفیع چھی فاطمہ زہرا سُنٛد پہلوِ مبارک، بیٚیہِ چھے ٹٲٹھ کوٗر امام حسین شفیع تہٕ وسیلہٕ۔ سارنٕے کر صحتِ کامل عطا۔ امام حسین دوا خانُک کرُکھ دوا۔ حضرت زہرا سٕنٛدِ دوا خانُک کرُکھ دوا۔ از آدم تا آدم یِتھکھ پننِس جوانس کُن مؤمن مؤمنات مسافر قاضی مرحوم سٲری کٔرۍزٮ۪کھ داخل جنت۔ اموات حاضرین کرُکھ داخل جنت۔ اموات سائلین کرُکھ داخل جنت۔ آقای مرحومان، مولوی مرحومان کرُکھ داخل جنت۔ یِم شہید پاکستانٕکۍ یِم کرُکھ داخل جنت۔ دُنیاہُک اگر کانٛہہ سہو خطا گوٚمُت آسٮ۪کھ، تِمن گۄنہن کٔرۍزٮ۪کھ گُزران، سانٮ۪ن گۄنہن تہِ کر گُزران، غلات کر ارزان، نعمات کر فراوان، کام کرُن بجا تہٕ آباد، وزیر کرُکھ مےٚ سان بجا تہٕ آباد، طٲلبِ علم کرُکھ کامیاب، علمُک بہار کرُکھ عطا، علمُک نیسان کرُکھ عطا، عزتُک روزگار کرُکھ عطا۔ صاحبِ زمان کٔرِن سانہِ اَڈٕ ظہوٗر، سانہِ چشمہٕ دیٖدار سے پُرنوٗر، شانِ فاطمہ زہرا سٲنۍ زہرا زٕ مرتبہٕ صلوات۔ یا اللہ۔ یِتھ وَنہٕ صفات چٲنۍ اللہ۔ دِلس واتن۔ وَتھ کَتھ اوس وۄنۍ مَسجد؟ بہٕ اوسُس مٲلِس نِش بوزان، بٕڈبَبَس نِش بوزان۔ شِلوَتَس منٛز ٲسۍ تِم مرضی خان۔ اَتہِ اگر ذٲکِر کوٗتاہ تہِ آسہِ ہا، نہ تَگان بول، مگر شِلوَتَس منٛز اوس نہٕ خٲلی نیران کینٛہہ، ییٚتی اوسُس تَگان۔ اَکھ صلوات سوٗزِو تِمَن۔ یہِ اوس اَکہِ دۄہ مول جنت یار کران مضموٗن نووَس تعلیٖم، ییٚمِس مرحوٗم عبدالرحیٖم ملا اوس ذٲکِر، تٔمۍ سٕے نِش۔ پتہٕ اوس سُہ تس سُستگی تا وُتوٗکس ترٛاوان رژھ کھنٛڈ۔ دوٚپنس، یِتھ پٲٹھۍ چلہِ نہٕ یہِ مرثی پرٕنۍ کینٛہہ۔ یہِ گژھِ برابر، اگر اِنسانس ہوٗنہِ دِل تہِ یِیَس، جگر یِیَس ؤتھِتھ، مگر مرثی مصرٕ گژھِ نہٕ چھڑُن کِہیٖنۍ۔ یوٗت اوس تِمن اتھ پٮ۪ٹھ دستہٕ رس۔ تِمن سوٗزِو اکھ صلوات۔ خدایا، واتہِ کتہِ فِکر اوٗر بے پر اتہِ مور چھُ۔ رفتارو کرِ لامکان مصنف خواجہ باقر علیہ رحمہ، صلوات۔ یوٗت علم ٲسِتھ، ییٖژ فِکر ٲسِتھ، یوٗت ادب ٲسِتھ، دپان، خۄدایہِ چانہِ بارگاہہِ منٛز کُس کلام ہٮ۪کہٕ کٔرِتھ؟ یہِ چھِ تِژھٕے کتھا أکِس ریٚیہِ ہُنٛد لامکان رفتار کرُن، یہِ چھُ نامُمکِن۔ یِتھے پٲٹھۍ چھُ یہِ میون کانٛہہ کانٛہہ بند ونُن چٲنِس بارگاہہِ منٛز، تِتھے پٲٹھۍ ریٚیہِ ہِنٛدۍ پٲٹھۍ، حقیٖر پٲٹھۍ۔ اگر ژٕ قبوٗل کرہم، اکھ نظرا ترٛاوکھ میانہِ یتھ زندگی، میٲنِس یتھ ڈکس ترٛاوکھ اکھ نظرا، خۄدا کرٮ۪م مالا مال ببرکتِ فاطمہ۔ حمد پرُن چھُنہٕ سہل کتھا موضوع کِہیٖنۍ۔ یہِ گوٚو مصنف خواجہ باقر علیہ رحمہ۔ بہٕ گوس اکھ ادنا، اکھ کجہِ زبان، کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ اگر کانٛہہ سہو خطا گژھِ، تِمن گۄنہن کرِ گُزران پروردگار، بہٕ پاسہِ حضرت سیدِ خدا۔ بس یِژٕے چھِ آسان یتھ مجلسہِ منٛز اُمید۔ یِہوٚے چھِ آسان، ییٚتہِ گوٚژھ نہٕ گژھُن کینٛہہ ہیرٕ پھیرٕ، پتہٕ روزِ نہٕ کُنہِ قٲبِل۔ بس گۄنہن کرِ گُزران فاطمے۔ خدایا، معبودا، کتہِ واتہِ فِکر اوٗر بے پر اتہِ مور چھُ۔ کرِ لامکان رب۔ گٔے کم کم صاحب حال و بے حال۔ اتہِ کم کم صاحب اتہِ یِم صاحب حال، اتھ پروردگار سٕنٛدِس، اتھ خۄداوندس عرفانس کُن وٕچھان پکان، تِم تہِ سپٕدۍ یہِ حال وٕچھِتھ بے حال۔ اتھ دٔریاوس منٛز ؤتھۍ، اتہِ درٛاے نہٕ واپس کینٛہہ، مگر عظمت تہٕ شہرت گٔیکھ حٲصِل۔ واپس ہیٚکہِ نہٕ اتہِ واپس نیٖرِتھ کِہیٖنۍ۔ یِم صاحب حال ٲسۍ، تِم سپٕدۍ بے حال اتھ جانہِ خۄدایہِ۔ خۄدایا، اتہِ صاحب معبودا، قیاسُک سایہِ، قیاسُک سایہِ۔ بیٚیہِ کیٛاہ؟ اَمہِ جایہِ چھُ معبودا، قیاسُک سایہِ، قیاسُک سایہِ، اَمہِ اَتہِ میون لفظ لفظ چھُ بیٚیہِ اکھ۔ اگر بہٕ کانٛہہ تہِ کتھ کرٕ اتھ بارس منٛز، چانہِ اتھ خۄداوندی سُنٛد یہِ ثنا خوٲنی کرنس منٛز، خۄداے تتھ منٛز تہِ گوٚژھُم نہٕ آسُن کینٛہہ ہیرٕ پھیرٕ۔ چون کلام کرُن چھُنہٕ سہل کتھا، ژےٚ چھے سٮ۪ٹھاہ عظمت بجر۔ اتہِ کانٛہہ کتھ کرٕنۍ چھِ میٲنۍ کلامہِ بے جاہ گژھُن۔ خۄدایا، خۄدایا، محال میلیا، محال۔ زانٛہہ یکجا نوٗرُک سایہِ زانٛہہ۔ ژےٚ ما کَرِ ہا یہِ کٲم کہِ آفتابَس نِش چَلہِ ہا، یَتھ لمپَس نِش چَلہِ ہا شمع؟ کیٛازِ؟ اَتھ چھُ پَنُن طاقت۔ اگر بہٕ کانٛہہ کَتھ کَرٕ، یہِ گوٚژھ نہٕ تِژھٕے کَتھا مےٚ گژھٕنۍ۔ آفتابَس نِش ہاوٕ بہٕ یورٕ شمع، سُہ کیٛاہ روشنی؟ اَتہِ راوان وہمہٕ سۭتۍ ہوایہِ عرفانے ہوایہِ طاقتٕے چھُنہٕ یہِ، بہٕ ہٮ۪کہٕ عرفان کِس دٔریاوَس منٛز گٔژھِتھ۔ یہِ شوقٕے میون، کیٛازِ؟ یۄس چٲنۍ قۄدرت چھِ، یہِ چھِ بُلند تہٕ بالا۔ خۄدایا، خۄدایا، اَتہِ ماران قیاسس قیاس، ؤنۍ زٮ۪ن وہمے وہمس۔ صلوات۔ خدا تھٲیِن ذٲکرن سلامت، پران کُنہِ ساتہٕ۔ مگر گۄڈٕ گَتس دِوان ترجیح، پوٚت گَتس نہٕ دِوان کینٛہہ۔ خدا تھٲینکھ سلامت، خدا تھٲینو تۄہہِ تہِ سلامت۔ بوزن والٮ۪ن، پرن والٮ۪ن، یِم یِمن مرثین پران چھِ ٲسمٕتۍ پتھ کُن، یِم چھِ ٲسمٕتۍ پنُن خوٗنہِ دِل ہاران۔ پتہٕ ٲسۍ بوزان نِشس، پتہٕ اوسُکھ پتہ کرٛیکہِ ہُنٛد دُمبال کیٛاہ چھُ، کرٛیکہِ ہُنٛد تُلُن کیٛاہ چھُ، برکاس کتھ چھِ ونان، دُمبال کتھ چھِ ونان۔ اکُے دُمبال چھُ سا، زٕ دُمبال چھُ سا، مگر اسہِ کٔر نہٕ تیٖژ محنتھا کِہیٖنۍ۔ اکھ صلواتھا سوٗزِو تِمن۔ اتہِ ماران قیاسس پٔرِو صلوات۔ اتہِ ماران قیاسس پٔرِو صلوات۔ آز کروس تعلیٖم، انشاءاللہ، ییٚلہِ بہٕ بیٚکہِ لٹہِ یِمہٕ، پتہٕ پرو بیٚیہِ، تَمہِ دۄہ آسہِ سیوٚد گوٚمُت۔ کران صاف اوصاف۔ میون رٲحِمے، کران صاف اوصاف اَکے۔ گژھان چھِ، تِم چھِ کران صاف چون رحم تہٕ فضل چون۔ اکھ صلوات۔ خدایا، کران صاف اوصاف اَکے۔ صلوات۔ زانان صفت چٲنۍ اعلیٰ۔ ادنیٰ وصف چون ادنیٰ، ادنیٰ وصف چون۔ صلوات۔ چھُ حسب الحیثیت۔ یس یوٗت علم چھُ، سُہ چھُ چٲنۍ قۄدرت تیٖژاہ زانان۔ یُس یوٗت حقیٖر پٲٹھۍ چھُ، حقیٖر علم چھُس میٛٲنۍ پٲٹھۍ، تس چھُ تیُتُے یِوان لبنہٕ۔ مگر سٲری چھِ کران چٲنی ثنا خوٲنی۔ اکھ صلوات۔ معبودا، تھاو زبان میٲنۍ واے، ؤنِو مُژر دِل میون۔ خدایا، تھاو زبان میٲنۍ واے۔ خدایا، دِل میون مُژر تھاو تہٕ زبان واے۔ گۄناہ۔ بندٕ گۄنہَن کیرے۔ یتھ اسہِ لیکھِتھ تتہِ چھُ دیُتمُت، تہِ چھِنہٕ أسۍ کران ییٚتہِ۔ روزِ الستس منٛز یتھ سٲنۍ یِم برونٛہہ لیکھِتھ دیُتمُت، أسۍ چھِنہٕ تتھ پٮ۪ٹھ وُتران۔ أسۍ چھِ یِم دُنیہٕکۍ یِم تفریٖقن ؤلِمٕتۍ، أسۍ چھِ یِم دُنیہٕکۍ امارن ؤلِمٕتۍ۔ مگر یہِ ذٲکِر دپان، مےٚ تھاو ژٕ یہِ زبان وَتھ، یہِ دِل میون مُژر۔ بہٕ وَنہٕ دِل۔ کیٛازِ؟ مےٚ گوٚژھ تَمہِ وقتہٕ یاد آسُن، تَمہِ وقتہٕ گوٚژھُم یہِ رُت آسُن، کلمہ لا الہ الا اللہ محمد رسول اللہ۔ علی ولی اللہ وخلیفتہ بلا فصل۔ خدا، یُتُے چھُم بہٕ التماس، کیٛازِ مےٚ چھُنہٕ پننٮ۪ن یِمن پانس پٮ۪ٹھ وۄنۍ سُہ بھروسہ کینٛہہ۔ مےٚ چھُنہٕ پتہٕے میٲنۍ عمل آسیا قبوٗل گٔمٕژ، آسیا۔ مگر اکھ یٲری کر تہٕ اکھ التماس چھُے خۄداے میانہِ طرفہٕ۔ میٲنۍ زبان تھٲوزِ وَتھ تَمہِ ساتہٕ ییٚلہِ مےٚ مرنُن وقت واتہِ۔ پتہٕ روزٮ۪م نہٕ غم، مےٚ گوٚبُر آسیا شانس پٮ۪ٹھ، مےٚ بوے آسیا شانس پٮ۪ٹھ، بہٕ کتھ جایہِ آسہٕ، بہٕ آسہٕ ہا پننِس گرس منٛز، بہٕ آسہٕ ہا کتھ جایہِ، مگر تتٮ۪تھ گوٚژھُم تمہِ ساتہٕ پھورُن لا الہ الا اللہ۔ یی چھُ ونان یہِ ذٲکِر، خۄدایا، تھاوتم زبان میٲنۍ وَتھ۔ چھُس کُن فہم بندٕ گۄنہَن گِرے۔ معبودا، زبان میٲنۍ وَتھ، دِل میون۔ چھُس کُن فہم بندٕ گۄنہَن پننہِ عملہِ کُن نظرا ترٲوِتھ کٔرِو۔ کیٛازِ سمیمٕتۍ چھِو نا کتٮ۪تھ؟ کتٮ۪تھ چھِو سمیمٕتۍ؟ یہِ چھِ بارگاہہِ فٲطمہ۔ ییٚتہِ چھُنہٕ خٲلی نیران، نہ، ییٚتہِ نیرِ نہٕ خٲلی۔ پننہِ جایہِ، پننٮ۪ن عملن کُن وٕچھ۔ وٕچھ پننٮ۪نٕے عملن کُن۔ تُہۍ ٲسِو میانہِ کھۄتہٕ واریاہ بہتر۔ مگر یہِ مُصنِف وَنان، بہٕ ترٛاوٕ پننہِ عملہِ کُن نظرا۔ کوٗتاہ بہتر آسہِ یہِ مُصنِف؟ عجب، عجب۔ آ خدایا، تھاوتن زبان میٲنۍ۔ لوٗکھ، کٔڑِو اَتھٕ نٮ۪بر۔ کٔڑِو اَتھٕ نٮ۪بر، بہٕ وَنَے، بہٕ وَنَے۔ کٔڑِو اَتھٕ نٮ۪بر ووٚنمو۔ آمٕتۍ چھِو نا؟ آمٕتۍ چھِو نا وٕنکٮ۪س؟ آ معبودا، اوٚن ماہِ شفیع محمد مصطفیٰ۔ رسالو رسولو۔ اوٚن ماہِ شفیع محمد مصطفیٰ، روٚٹُم یا سۄنٛدر۔ وسیلہٕ چھُنا جناب محمد مصطفیٰ۔ ہے، یہِ چھُنا اُمتُک پیغمبر، اُمتُک سردار چھُنا جناب رسول خدا۔ آ خدایا، اوٚن ماہِ شفیع محمد مصطفیٰ، روٚٹُم یا سۄنٛدر۔ مےٚ چھُ غٲبَس اوٚنمُت ایٖمان، مےٚ چھُ غٲبَس اوٚنمُت خۄدایہِ ایٖمان، تسٕنٛدِس رسوٗل آسنَس پٮ۪ٹھ چھُم غٲبَس ایٖمان۔ مگر کیٛازِ؟ خۄدایا، کِتھ پٲٹھۍ، کیٛاہ چھَم خبر، کِتھ پٲٹھۍ ہٮ۪مہٕ تسُنٛد نامہِ پاک، مےٚ کیٛاہ شبِ تارو دِوان قدم دمی تیغ چھُس۔ مےٚ چھُنہٕ پتہٕے بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ۔ مےٚ چھُنہٕ سُہ ادبٕے، مےٚ چھُنہٕ تمیٖزٕے۔ بہٕ ہٮ۪کہٕ نامِ محمد مصطفیٰ، ییٚمۍ یَتھ میٲنِس یَتھ وجوٗدَس وجوٗد دیُتمُت، اَتھ سانہِ زِندگی وجوٗد دیُتمُت جناب رسوٗلِ خۄدایَس۔ اَدٕ چھِ أسۍ باعزت یَتھ دُنیاہَس منٛز، ییٚلہِ اَسہِ عزت بخُش جناب محمد مصطفیٰ۔ تَوَے چھِ أسۍ دَپان، اَکھ أکِس گژھِ عزت کَرُن۔ ییٚلہِ ژٕ کَرَکھ کٲنٛسہِ عزت، ژےٚ تہِ کٔری سُہ عزت۔ کیٛازِ؟ جناب رسوٗلِ خۄدایَس چھُ عزت کوٚرمُت جناب پروردگارن پانہٕ۔ تٔمۍ کوٚر عزت جناب امیر المومنینس علیہ السلام۔ یہِ چھُ سورُے دیُت جناب رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ بس اگر سُہ مٲلِک لاگہِ پگاہ، تیٚلہِ چھُنہٕ پرواے اَسہِ کِہیٖنۍ، مگر مٲلِک گژھِ لاگُن۔ مگر اُمید چھِ، اُمید چھِ، ودار ودار ؤنِو زِ چھم اُمید، چھم اُمید، بلند اقبال و قبول، چھم اُمید کرم قبول سُہ بلند۔ نارِ زہرا سُنٛد واسطہٕ چھِ یا رسول، مےٚ چھَم اُمید کرٮ۪م سُہ بُلند۔ خدایا، شفیع چھِ یِہوٚے محمد مصطفیٰ صلی اللہ علیہ وسلم۔ شفاعت محمد وآل محمد کٔرۍ زِ نصیب۔ شفاعت حضرت زہرا کٔرۍ زِ نصیب۔ بہٕ دست ساقی کوثر کٔرۍ زِ اَسہِ پگاہ سیر آب۔ پروردگارا، از نارِ جہنم فشارِ قبر کٔرۍ زِ آسان، سکرات الموت کٔرۍ زِ آسان، سون پرٛٮ۪تھ مُشکِلہ کر آسان، ییٚمہِ قومُک پرٛٮ۪تھ مُشکِلہ کر آسان۔ پروردگارا، دشمنانِ دین کرُکھ نیست نابود، اسرائیل امریکہ کرُن نیست نابود، تٔمۍ سٕنٛدۍ مددگار کرُکھ نیست نابود۔ رہبر معظم تھاوُن بہٕ صحیح سلامت۔ طول عمر کرُس عطا۔ صحت کامل کرُس عطا۔ عزت تہٕ آبرو کرُس عطا۔ فتح نصرت کرُس عطا۔ بیٚیہِ کوٚت گژھو؟ اَسہِ چھُ یوٚتُے تامَتھ۔ یوٚتُے تامَتھ سٲنۍ دور۔ بس یوٚتُے تامَتھ سٲنۍ دور۔ أتی دِمو اَمے برتن دِمو فریاد۔ ییٚلہِ کٲنٛسہِ مُشکِل یِوان، پتہٕ گژھان کٲنٛسہِ ہمسایس، یُس عاشق خۄداس۔ دَپان، یہِ کَرٮ۪م مُشکِلس آسان، یہِ آسان أمِس اُمید۔ مگر سون مُشکِل آسان کرن وٲلۍ صرف سدا معصوم پاک علیہ السلام۔ أسۍ چھِ تَتھ دروازس تل یِوان، یَتھ دروازس تل جناب جبریٖل اوس یِوان۔ سُہ اوس حاجت ہٮ۪تھ یِوان۔ خۄدایا، مےٚ چھَم اُمید کَرٮ۪م سُہ بُلند۔ خدا کٔرنو دین دُنیا آباد۔ مےٚ چھَم اُمید کَرٮ۪م سُہ بُلند۔ حضرت زہرا کٔرنو دین دُنیا آباد۔ یِمے چھِ مرض۔ یِمے چھِ مرض۔ ییٚلہِ اِنسان پننِسٕے پانس کرِ کینٛہہ۔ أسۍ ونو پننِسٕے پانس، پننٮ۪نٕے قرآن ونو۔ کیازِ وسیلہٕ چھَنا فاطمہ زہرا۔ اَتہِ گژھِ قبوٗل، انشاءاللہ۔ خدایا، ژےٚ سوا کوٚت گژھٕ یا رسول؟ مےٚ چھَم اُمید کَرٮ۪م سُہ بُلند۔ ولایتُک دامان چھُ جناب امیرن۔ تیٚلہِ ترٛاوو نظر۔ وٕنکٮ۪س چھُنہ غم تہٕ مُصیٖبت چھُنہ وٕنکٮ۪س اَسہِ۔ وٕچھان چھِو نہ کیٛاہ چھُ، وٕچھان چھِو نہ کیٛاہ چھُ گُزران۔ اگر نہٕ یہِ وسیٖلہٕ آسہِ، گژھو کُن؟ تِم چھِ جہنمس سزاوار، تِم چھِ جہنمس سزاوار۔ مگر جناب زہرا ودان پرٛٮ۪تھ دۄہ، دپان، خدایا، یِم سٲنۍ دوستدار چھِ، یِم سٲنۍ دوستدار، تِم تھاوُکھ پرٛٮ۪تھ غمہٕ نِش محفوٗظ، پرٛٮ۪تھ ظُلمہٕ نِش تھاوُکھ محفوٗظ۔ مگر ظٲلمن کیٛاہ کرو؟ ظٲلِم دِوان ایٖزا، اَمہِ سۭتۍ چھُنہ کربلا زِندٕ گژھان۔ یہِ چھُنہ سانٮ۪ن دِلن بہار لگان۔ ییٚلہِ اکھ اکھ شہادت چھِ گژھان، جناب زہرا سٕنٛدِس غمس چھِ بہار لگان، امام حسینس غمس چھِ بہار لگان۔ خبر أسۍ ما مٔشراوو نتہٕ سُہ غم۔ ییٚلہِ یِم غم چھِ پٮ۪وان چھِ، وٕچھان چھُو نا وٕنکٮ۪س کِتھ پٲٹھۍ سون رہبرِ معظم، کِتھ پٲٹھۍ کُنُے زوٚن تنہا تتھ میدانس۔ مگر کتھ چھس کران فاطمہ زہرا، عزت چھس دِوان فاطمہ زہرا۔ کتھ آسٮ۪س کران پرٛٮ۪تھ وقتہٕ۔ ؤنِو ودا ودا وَنہٕ موضوع۔ آے سٲنۍ مُشکِل آسان کر خۄدایا، چھم اُمید کریم سُبحان۔ تھاوان پنٕنۍ خبر یِمن چشمن۔ یِم آیہِ امام حسینس دٲیرس منٛز مدد۔ یِمن میون جان فدا، میٲنۍ اولاد، میون گرٕ بار یِمن فدا قدمن، یِم امام حسینس مدد۔ کیازِ مقصد چھُنہ امام حسینس مدد آسہِ۔ بوٗزتو ییٚمہِ جایہِ اَنیٛاے برابر خیمہ۔ اوس نہٕ بارو یوٗت بار تُلُن۔ شیرِ خۄدایہِ سٕنٛدیو محبو ییٚمہِ جایہِ اَنیٛاے برابر خیبر۔ یوٗت بار تُلُن زَنہٕ سَلہٕ سالہِ دالو دولو۔ ییٚژِ ہے ترٛایہِ ہے فلکن، زَنہٕ سَلہٕ سالہِ۔ المؤمنین علیہ السلام۔ دۄہس ہیٚکہِ راتھ کٔرِتھ، راتس ہیٚکہِ دۄہ کٔرِتھ، آسمانس ہیٚکہِ زٔمیٖن کٔرِتھ، زٔمیٖنس ہیٚکہِ۔ یوٗت چھُس پروردگارن یہِ قوت بخشمُت۔ بوٗزتو، تُہنٛدٮ۪ن معجزن زانٛہہ پیغمبر، تُہنٛدٮ۪ن معجزن زانٛہہ لبن پایہِ۔ وقارو پاے در پاے آو یس یس مشکل، یس یس مشکل یِوان، تس یِوان بکار امیرن۔ یِتھ پٲٹھۍ آلو کران، یتھ زبٲنۍ منٛز کران آلو، یِتھ پٲٹھۍ سُہ آلو کران۔ ژٕ کِتھ پٲٹھۍ کرہس آلو، مگر سُہ چھُ چٲنِس مشکلس بکار۔ ژےٚ یوت نہٕ کینٛہہ، پرٛٮ۪تھ پیغمبرس آو بکار مشکل کُشا امیرن۔ آدمس پٮ۪ٹھ خاتمس تامتھ آو پرٛٮ۪تھ کٲنٛسہِ بکار۔ تُہنٛدٮ۪ن معجزن پاے لبن زانٛہہ۔ آو بکارو پاے در پاے آو سایہِ۔ مےٚ چھَنہٕ پتہ یَتھ مجلِس منٛز کُس آسہِ، کس آسہِ تیُتھ مُشکِلا ؤنِتھ آسہِ نہٕ ہٮ۪کان کٲنٛسے۔ کس آسہِ، کُس آسہِ قرض دار یَتھ مجلِس منٛز، کُس آسہِ کورِ مول، کس آسہِ تیُتھ دودا، سُہ آسہِ نہٕ بٲیِتھ ہٮ۪کان۔ ییٚتہِ آسن کورِ مٲلۍ، ییٚتہِ آسن قرض دار، ییٚتہِ آسن پوٚترٕ مٲلۍ، ییٚتہِ آسن بیمار، بیمار دار۔ خۄدایا سون پرٛٮ۪تھ مُشکِلا کر آسان۔ تُہنٛدٮ۪ن معجزن پاے لبن زانٛہہ۔ پاے در پاے آو گۄڈٕ کس آو بکار؟ مثالو وصولو کرِ عدم منٛز آدمس۔ گۄڈٕ آو مُشکِل جنابِ آدمس علیہ السلام۔ أمِس کوٚرُن بُتھ نِش، کوٚرُن بُتھ گۄڈٕ۔ پتہٕ ییٚلہِ مُشکِل آس، بُتھ گٔژھِتھ، ییٚلہِ مُشکِل آس، مُشکِل کُشٲیی کٔرٕس امیٖرن۔ بوٗزتو کرِ۔ قدمہٕ منٛز آدم۔ بس پتہ کرنو یہِ دُنیا۔ وقت گژھم ژیر گوٚمُت۔ دپان، مولا سٕنٛز اکھ کٲمہ ٲس، یۄس مولاہس سہل کٲم ٲس باسان، سہل، واریاہ بٔڑ سہل کٲم ٲسٕس باسان۔ دۄہس موٚزوٗرۍ کٔرِتھ اَنُن، پتہٕ پھیرُن شامنس ستہٕ جہان، ستہٕ جہان۔ لاچارن محتاجن اوس کھیاوان امیر المومنین، بور ساران، دۄہس ساران بور۔ موٚزوٗرۍ کٔرِتھ کران ژوٚٹ حٲصِل۔ حسنین آسان فاقہ، یہِ چھِو تُہۍ زانان۔ یہِ چھِو سٲری زانان، تُہۍ چھِو سٲری، خۄدا کٔرنو دیٖن دُنیا آباد۔ سکھان لگہِ أمی گژھِ منٛزٕ منٛزٕ کرُن، یہِ گژھِ کرُن۔ محتاجن، لاچارن، مُسافِرن گژھِ حاجت روٲیی، کورِ مالٮ۪ن گژھِ اَتھٕ روٚٹ کرُن۔ کیٛازِ؟ اَتھٕ روٚٹ کریو مولایہِ کائنات امیرن، بۄکُل گژھِ نہٕ کرُن، بۄکُل گژھِ نہٕ کرُن۔ بیٚیہِ گژھِ مجلس منٛز یُن، بڑِ بڑِ گژھِ وَنُن امام حسین۔ امام حسینس گژھِ بڑِ بڑِ وَنُن۔ یہِ تہِ چھُ سخاوت۔ یہِ تہِ چھُ جنت دِوان فٲطمہ زہرا۔ اَتھ گژھِ نہٕ منٛز یُن۔ یِم لۄکٕٹۍ لۄکٕٹۍ جوان چھِ، اَتھ گژھِ نہٕ منٛز یُن۔ مگر ذٲکِر کیٛاہ وَنان؟ ذٲکِر کیٛاہ وَنان؟ دَپان محبوب لاجان سارنٕے غم خار، لاجان سارنٕے۔ شیر خداے سٕنٛدِ پہلوان پانو لاجان سارنٕے۔ ییٚمہِ ساتہٕ گوٚو کربلا، یُس ییٚمہِ ساتہٕ کٔرِو خاکہِ رژھا، تُہۍ تہِ بٔرِو خاک۔ یہِ چھُ مولایہِ کائنات امیر المومنین۔ یہِ چھُ پرٛٮ۪تھ أکِس آمُت بکار۔ اور مےٚ ووٚن نہ تۄہہِ، مےٚ دوٚپ پتہ کس کس چھُ حاجت، پنٕنۍ حاجت ترٛٲوۍزِ امیر المومنینس نِش۔ پنٕنۍ حاجت ترٛٲوۍزِ أمۍ سٕے مُشکِل کُشاہس نِش۔ کۭژاہ کورِ مٲلۍ گوٚبرٕ مٲلۍ ٲسِو مجلِس منٛز۔ آ، شیر خداے سٕنٛدِ معجزٕ نما پانو لاجان سارنٕے۔ ییٚمہِ ساتہٕ سٲری کٔرِو نٮ۪بر، ویل کٔرِو جناب صاحب پیش۔ یۄس اَمُن کینٛہہ جناب صاحبس پیش۔ آ شیرِ خدا سٕنٛدِ پہلوان پانہٕ۔ دَپان کیٛازِ ووت نہٕ شیرِ خدا تَمہِ ساتہٕ؟ کیٛازِ ووت نہٕ فاطمہ زہرا کربلاہَس؟ شیرِ خدا سٕنٛدِ ارمان پانہٕ۔ زیارت شام کرنو نصیب۔ بی بی پتھر محمد زُو۔ بس مرثیہ زٕ ژور مِصرٕ پران کِنہٕ یتھ پٮ۪ٹھ شیرِ خداین ووٚن۔ پگاہ چھِ نا ماہ رمضان یِنہٕ وول۔ مسجد منٛز ضرب آو مولائے کائنات امیر المومنین۔ حسنین آے مارنہٕ، اکھ روٗد اَکہِ اَتھٕ بیٛاکھ۔ شادٕ کھۄر چھِ کران بب۔ جایہِ نمازس پٮ۪ٹھ تُلُکھ پکناوان چھِس دولت سان۔ أکِس جایہِ کٔرنکھ فرمٲیش پنٕنۍ بابن۔ دوٚپنَس، پَکُن، مےٚ ترٛٲیِو تہِ پَکُن۔ دوٚپنَس، حسن، ژےٚ چھی پَتہ یِم لوٗکھ ژےٚ سۭتۍ چھی پَکان، یِمَن دَپ تُہۍ نیٖرِو پَتہٕ۔ عرض کوٚر حسنِ مُجتبیٰ ہن بابس امیر المومنینس، دوٚپنس، بابا، یِم چھِنہٕ اَسہِ چٲنۍسٕے یتھ جنازس، چٲنۍسٕے زخمس آمٕتۍ مرہم کرنہِ۔ یِمن کیازِ وَنو واپس؟ دوٚپنس، ییٚلہِ نہٕ گرٕ واتناوکھ، ییٚلہِ نہٕ گرٕ واتناوکھ، تتہِ نیری چٲنۍ میٲنۍ جنازٕ سٲری۔ سۄ ما چھِ پرٕ درٛامٕژ زانٛہہ، سۄ ما چھِ گرِ درٛامٕژ زانٛہہ، تتہِ چھے نا زینب۔ دپان کِتھ پٲٹھۍ ییٚلہِ گرٕ واتنووُکھ، امہِ ساتہٕ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ تۄہہِ تَگیو نہٕ وَنُن، وَلہٕ وۄنۍ تُہۍ بوٗزِو۔ بس اکھ اکھ اوٚش قطرہ دیٖزیو، اکھ اکھ اوٚش قطرہ دیٖزیو۔ ییٚلہِ واتنووُکھ دولت سرا، یِم پٔتِم اَنہِ ماتمٕکۍ مےٚ دِیِو خاکہٕ مۄلہٕ، مےٚ دِیِو خاکہٕ مۄلہٕ، اکھ خاکہٕ مۄلہٕ دِیِو۔ آے شیرِ خۄداے سٕنٛدِ کورِ مالہِ پانو، ییٚلہِ واتنووُکھ دولت سرا ماتمے ووت۔ تتہِ ووت ماتم، یُتھُے واتنووُکھ گرس نزدیٖک، تتہِ ووت ماتم، تتہِ ما آسہِ یہِ آرو گوٚمُت؟ روزدار پرنس پوٗرٕ یادو۔ ژٕ وارٕ کار گرِ درٛاکھ کوٗر یور۔ ییٚلہِ واتنووُکھ دولت سرا ووت۔ نصیٖب۔ کورِ والٮ۪و سٔمۍزیو، سٔمۍزیو۔ دَپان جناب علی مرتضیٰ چھِ زاپس منٛز۔ کوٗر چھِ کران گرا شادس تہٕ گرا کران پاے۔ چھِ لیلہٕ کران۔ دۄن دۄہن چھُ بیمار جناب امیر المومنین، دۄن دۄہن، دۄن دۄہن۔ مگر اَکہِ ساتہٕ ووٚن جناب زینبن تیُتھ، تیُتھ ووٚن جناب زینبن، زاپہٕ منٛز گوٚو بیدار جناب امیر۔ کِتھ پٲٹھۍ وَنان یہِ ذٲکِر؟ زاپہٕ منٛز پھِرِ شاہ، شاہ حیدر شاہ۔ یہِ پارٕ پارٕ وُچھُن جناب زینبن جامن کوٚرمُت۔ جناب زینبن وُچھُن جامن کوٚرمُت پارٕ پارٕ۔ مگر جناب زینبس کیٛاہ وَنان بابا امیر المومنین؟ سُہ مدد تہٕ کوٚر یَتھ کالو بانہال ژےٚ چھی کَڑُن یہِ۔ زینب، زینب، ژٕ مہ دِ وقت کینٛہہ، ژٕ مہ دِ وقت کینٛہہ۔ ژےٚ چھُے یَس گاڈٕ کَڑُن بنٛد ہا۔ اکھ گرا کوٗر صبر ژٕ کر۔ خانٛدارو، ژےٚ چھُے وُچھُن أچھو۔ ژےٚ چھُے أچھو وُچھُن خانٛدار، زینب، ژٕ کر صبر۔ یہِ چھُے سٮ۪ٹھاہ مٔنٛزِل تَمہِ ساتہٕ۔ گۄڈٕنیُک مُشکِل یی، ژےٚ چھُے وُچھُن أچھو خانٛدار۔ تَتھ منٛز ٲسی بٲے سُنٛد پیٹ۔ تہٕ سُہ آسہِ علی، آسہِ یِوان زینب عابدین، ژٕ کیٛاہ آسَکھ کران؟ ژٕ کیٛاہ آسَکھ کران؟ خدایا بیمارن شفا، مجلسن بیمارن شفا، حاضر بیمارن شفا، یِم گامہٕ کٮ۪ن بیمارن شفا۔ اکھ عزیز ماستُر بوے چھُ یتھ محلس منٛز بیمار، خدایا تٔمِس کر شفایہِ کُلی عطا۔ بیمارس سان کر سارنٕے شفایہِ کُلی عطا۔ دوٚپنس کوٗریاے، کوٗریاے، کۄکرِ ژھٮ۪تنار، کۄکرِ۔ دردیا زِندٕ ٲسی نہٕ کانٛہہ۔ چھا مجلس منٛز بیمارا، بیمار دارا کانٛہہ؟ ہے، چھا بیمار دارا مجلس منٛز کانٛہہ؟ چھا بیمارا مجلس منٛز کانٛہہ؟ حضرت زہرا کرِ شفایہِ کُلی عطا۔ آ، کوٗریاے، کوٗریاے، تتھ منٛز ٲسی بیمار، تتھ منٛز ٲسی۔ ژٕ آسکھ کران۔ تتھ منٛز ٲسی بیماری کربلا۔ ہے، ژٕ آسکھ کتھ کران تتھ نارس۔ بس۔ کِنۍ آب دار اور آب أنۍ ہے۔ رگہِ دریا سُہ آسہِ ڈولان۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا رسول الله، صلى الله عليه وآله وسلم. صلى الله عليك يا تسعة المعصومين من ذرية الحسين عليه السلام. السلام عليك يا صاحب العصر والزمان. السلام عليك يا خليفة الرحمن.